پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یِتھ کٔنۍ ہرگاہ کٲشرِ ہٕنٛدِ طرفہٕ پرٛٮ۪تھ کانٛہہ دۄہ غٲصِب بھارتس خلاف یومِ مزاحمت تہٕ نفرت گٔنٛزرن یِوان چھُ، مگر ؤریس منٛز چھِ کینٛہہ خاص تِم دۄہ تہِ یِوان، یِمن پٮ۪ٹھ کٲشرِ ہُنٛد احتجاج، ہرتال، یومِ سیاہ مناوُن بھارتس عالمی سطرس پٮ۪ٹھ بے نقاب کرنس سۭتۍ کٲشرٮ۪ن ہٕنٛدِ امہِ عزمٕچ باوتھ کران چھُ کہِ یہِ عوام تھاوِ بھارتس خلاف توٚتامتھ مزاحمت جٲری، یوٚتامتھ نہٕ یہِ سامراج ییٚمہِ ریاستہٕ منٛز بے دخل سپدِ تہٕ کٲشُر عوام پنُن حقِ آزٲدی حٲصِل کرِ۔ یِتھ کٔنۍ زن دُنیا زانان چھُ کہِ 27 اکتوبر چھُ پرٛٮ۪تھ ؤری کٲشرِ ہٕنٛدِ طرفہٕ عالمی سطرس پٮ۪ٹھ یومِ سیاہ منٲوِتھ دُنیاہس ژٮ۪تس یِوان پاونہٕ کہِ یِہوٚے 27 اکتوبر 1947 اوس، ییٚلہِ بھارتن امن قٲیِم کرنہٕ کِس ناوس پٮ۪ٹھ یتھ ریاستس منٛز فوج ترٛوو، مگر پتہٕ آو اتھ فوجس منٛز وارٕ وارٕ ہُرٮ۪ر کرنہٕ تہٕ یہِ ریاست چھِ آز فوجی چھاونہِ منٛز تبدیل آمٕژ کرنہٕ، بلکہِ بھارتٕچ فاسٹ حکوٗمت چھِ وۄنۍ ییٚمہِ ریاستُک تشخص مُسلِم اکثریت ختم کرنٕچ مذموم سٲزشہِ تہِ ورتاوان، یتھ روٚٹ کرنہٕ باپتھ عالمی برادری برونٛٹھ کُن یِنٕچ ضروٗرت چھِ، تاکہِ بھارت یی سیٚزِ وتہِ اننہٕ۔ دوٚیمہِ طرفہٕ چھُ ییٚمے مسلے کشمیرُک بیٛاکھ اکھ فریق پاکستان، یُس زن بذاتِ خود بھارتٕکہِ طرفہٕ وِزِ وِزِ نۄقصان تُلنہٕ باوجوٗد کٲشرٮ۪ن اخلٲقی تہٕ سیٲسی سطرس پٮ۪ٹھ ڈکھ تہٕ مدد کران چھُ آمُت۔ أتی چھُ کٲشرٮ۪ن ہٕنٛدِ طرفہٕ تہِ ہمیشہِ پٲکستانس سۭتۍ وۄمید، یژھ پژھ تہٕ محبتُک اظہار تہِ سپدان۔ سُہ زن گوٚو پٔتمہِ دۄہ T20 cricket matches منٛز پٲکستان کہِ طرفہٕ بھارتس میٚژِ نوٗن دِنٕچ خوشی آیہِ مقبوضہٕ ریاستس منٛز ژۄپٲرۍ مناونہٕ، ییٚمِکۍ کینٛہہ ویڈیوز تہِ سوشل میڈیاہس پٮ۪ٹھ وائرل آز کل سپدان چھِ۔ گوٚو کہِ قٲبض انتظامیہ دٔرِنسبت بھارتی فوج کہِ طرفہٕ چھِ وۄنۍ یِمن لُکن خلاف انتقٲمی کاروٲیی سپدان، مگر کٲشرٮ۪ن ہٕنٛدِ طرفہٕ چھُ یہِ تمہِ محبت تہٕ عقیدتُک اظہار، یُس زن واضح کران چھُ کہِ بھارت ہیوٚک نہٕ ظُلمہٕ جبرٕ سۭتۍ کٲشرٮ۪ن ہٕنٛدیو دِلو منٛزٕ پٲکستانُک محبت ختم کٔرِتھ کینٛہہ۔ ادٕ غٲصِب تہٕ جٲبِر بھارتس پیٚیہِ ٲخٕر پاک کشمیر محبتہٕ کِس اتھ طاقتس برونٛٹھ کنہِ سرنڈر کرُن۔